یُس یہِ پانٛژھ غلطی آسہِ باتھ روٗمَس منٛز کران، سُہ گژھِ نہٕ پگاہ یہِ دعویٰ کرُن، مےٚ کیٛازِ چھُنہٕ پوران، اَسے یوٗت، مےٚ کیٛازِ چھُنہٕ پوران، اَسے بٮ۪بر کَتہِ۔ سو یِم چھِ تِم پانٛژھ غلطی یِم أسۍ اکثر کران چھِ۔ یہِ حظ چھُ اِمپاٹنٹ ویٖڈیو، یِم پانٛژھ کَتھٕ یِم بوٗزنو، یِم کٔرۍزیو باقیَن تام شِیر تہِ۔ نمبر 1 حظ چھِ، ییٚلہِ أسۍ پِشاب کرنہِ چھِ گژھان، باتھ روٗم چھِ آسان، أسۍ حظ چھِ کھڑا کھڑا پِشاب کران۔ یہِ نہ حظ چھُنہٕ مُسلمان سُنٛد طریٖقٕے، یہِ چھُ گۄڈٕنیتھٕے حظ گۄناہ۔ یہِ تہِ چھِ سۄ اکھ غلطی، ییٚمہِ سۭتۍ گرس منٛز واریاہ زیادٕ غریٖبی تہٕ پریشٲنی ہیٚکہِ وٲتِتھ۔ نمبر 2 حظ چھِ، ییٚلہِ أسۍ باتھ روٗم چھِ اژان، غسل کرنہِ چھِ اژان یا وضوٗ کرنہِ چھِ اژان، أسۍ حظ چھِ لاگان کلمہٕ پرنہِ۔ أسۍ چھِ آسان یا عام طور مسجد حمامن منٛز چھِ گژھان یا سرٛان کرنہِ یا غسل چھِ کران، أسۍ چھِ ہُپٲرۍ آسان پتہٕ پانہٕ ؤنۍ کتھٕ کران، ہُپٲرۍ آسان غسل تہِ کران۔ یہِ تہِ حظ چھِ سۄ اکھ غلطی، ییٚمہِ سۭتۍ گرس منٛز واریاہ زیادٕ غریٖبی تہٕ پریشٲنی ہیٚکہِ وٲتِتھ۔ شور نہ حظ چھُنہٕ کرُن، باتھ روٗمس منٛز حظ ژھۄپہٕ کٔرِتھ بِہُن اور غسل کرُن۔ نمبر 3 حظ چھِ، ییٚلہِ أسۍ غسل کرنہِ چھِ گژھان، اَسہِ چھِ عام طور عادت، أسۍ چھِ گژھان تولیہ تُلان اور غسلہِ کران گژھان کُنہِ جایہِ کۄلہِ پٮ۪ٹھ، پتہٕ آسان سرِعام سٲری وٕچھان اور أسۍ چھِ کران غسل، اَسہِ چھِ آسان سٲری وٕچھان۔ یہِ حظ چھِ سۄ اکھ غلطی، ییٚمہِ سۭتۍ گرس منٛز واریاہ زیادٕ غریٖبی تہٕ پریشٲنی ہیٚکہِ وٲتِتھ۔ غسل حظ چھِ کرُن باتھ روٗمس منٛز یا ژھۄپہٕ کٔرِتھ بِہُن اور شور چھُنہٕ کرُن باتھ روٗمس منٛز کینٛہہ۔ نمبر 4 حظ چھِ، ییٚلہِ أسۍ غسل کرنہِ چھِ اژان، اَسہِ چھُ گۄڈٕ حظ وٕچھُن قبلس کُن ما حظ چھُ بُتھ۔ أسۍ چھِ حظ عام طور، اَسہِ چھُنہٕ آسان پَتہٕے، أسۍ چھِ تھاوان قبلس کُن بُتھ اور کران غسل۔ یہِ حظ چھِ سۄ اکھ غلطی، ییٚمہِ سۭتۍ گرس منٛز واریاہ زیادٕ غریٖبی تہٕ پریشٲنی ہیٚکہِ وٲتِتھ۔ نمبر 5 حظ چھِ، ییٚلہِ أسۍ غسل کرنہِ چھِ اژان، أسۍ حظ چھِ اژان ننہٕ وورے غسل کرنہِ، أسۍ چھِ وٕچھان کہِ اَسہِ چھِ چپٕنۍ لٲگِتھ۔ ییٚلہِ حظ غسل خانس منٛز گوٚژھ اژُن، چپٕنۍ حظ گٔژھ لاگٕنۍ۔ یہِ تہِ حظ چھِ سۄ اکھ غلطی، ییٚمہِ سۭتۍ گرس منٛز واریاہ زیادٕ غریٖبی تہٕ پریشٲنی ہیٚکہِ وٲتِتھ۔ یہِ حظ اوس ویٖڈیو یُتُے کہِ یہِ ویٖڈیو کٔرۍزیو باقیَن تام شِیر کہِ تِم تہِ بوزن یہِ، تِم اگر کانٛہہ اِنسان آسہِ کران اور سُہ روزِ اَمہِ سۭتۍ باز۔ بیٚیہِ حظ وَنو تۄہہِ بیٛاکھ کَتھ، اگر زٔنۍ یا زنان مٔڑ آسہِ غسل کرنہِ اژان، چھِنہ آسان دوٗر لٲگِتھ، تِمن حظ چھِ تَمہِ ساتہٕ نٮ۪بر کرٕنۍ۔ اگر نہٕ وۄنۍ نٮ۪بر کرِ، تٔمِس حظ چھُ تیوٗت آب چھاوُن، سُہ حظ گوٚژھ تِمن برابر تِمن کَنن ترُن۔